أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. ولا يحسبن الذين ولا يحسبن الذين كفروا كفروا إنما نملي لهم إنما نملي لهم ليزدادوا خير لأنفسهم خير لأنفسهم. إنما نملي لهم إنما نملي لهم ليزدادوا إثما ليزدادوا إثما. ولهم عذاب مهين. ولهم عذاب مهين. ما كان الله ما كان الله ليذر المؤمنين ليذر المؤمنين على ما أنتم على ما أنتم عليه عليه على ما أنتم عليه على ما أنتم عليه حتى يميز الخبيث حتى يميز الخبيث من الطيب من الطيب. وما كان الله وما كان الله ليطلعكم ليطلعكم على الغيب على الغيب. ولكن الله ولكن الله يجتبي يجتبي من رسله من رسله من يشاء. من يشاء. فآمنوا بالله ورسله. فآمنوا بالله ورسله. وإن تؤمنوا وإن تؤمنوا وتتقوا وتتقوا فلكم أجر عظيم. فلكم أجر عظيم. ولا يحسبن الذين ولا يحسبن الذين يبخلون يبخلون بما آتاهم الله بما آتاهم الله من فضله من فضله هو خيرا لهم هو خيرا لهم بل هو شر لهم. بل هو شر لهم. سيطوقون سيطوقون ما بخلوا به ما بخلوا به يوم القيامة يوم القيامة. ولله ولله ميراث السماوات ميراث السماوات والأرض والأرض. والله والله بما تعملون خبير. بما تعملون خبير. صدق الله العظيم. صدق الله العظيم. یِمن منٛز چھِ، یِمن آیاتِ مقدساتن منٛز چھُ اللہ تبارک و تعالیٰ یِم ارشادات فرماوان۔ اَمہِ برونٛٹھ چھُ اَسہِ تھوڑا اَتھ پٮ۪ٹھ تجویٖدٕکۍ کینٛہہ قٲیدٕ، ییٚمِچ نِشاندہی گژھِ آسٕنۍ۔ اور تِمو منٛز چھِ خير لأنفسهم، یہِ چھُ تنویٖن، زٕ زیر، زٕ زبر تہٕ زٕ پیش، یِمن کیٛاہ چھِ وَنان؟ تنویٖن۔ تنویٖن پتہٕ ییٚلہِ حروفِ جر ملوٗن، یعنی یے، رے، لام، واو، میٖم، نوٗن۔ یِمو شیٚو حرفو منٛز اگر کانٛہہ حرف یی، اگر ژور حرف یِن، یا، واو، میٖم، نوٗن، تیٚلہِ چھِ گژھان ادغامِ مع الغنہ۔ کیٛاہ چھِ گژھان؟ وۄنۍ اگر ہُمو دۄیو منٛز لام یا را یی، تیٚلہِ چھِ گژھان ادغامِ بلا غنہ۔ تیٚلہِ کیٛاہ چھِ گژھان؟ وۄنۍ ؤنۍ تو تُہۍ مےٚ، خير لأنفسهم، اَتھ منٛز گژھِ ادغامِ بلا غنہ کِنہٕ ادغام مع الغنہ؟ تنویٖن، زٕ زیر، زٕ زبر، زٕ پیش، یِمن کیٛاہ چھِ وَنان؟ تنویٖن۔ یِمو پتہٕ شیٚو حرفو منٛز کیٛاہ؟ یے، رے، لام، واو، میٖم، نوٗن۔ توٚرا فِکرِ؟ یِمو شیٚو حرفو منٛز اگر یا، واو، میٖم تہٕ نوٗن یی، یا، واو، میٖم تہٕ نوٗن یی، کَمہِ پتہٕ؟ تنویٖن پتہٕ۔ تنویٖن کَتھ چھِ وَنان؟ تنویٖن پتہٕ اگر یِمو ژورو حرفو منٛز کانٛہہ حرف یی، تیٚلہِ کیٛاہ چھِ آسان؟ ادغامِ مع الغنہ۔ وۄنۍ اگر لام تہٕ را یی، تیٚلہِ چھِ آسان ادغامِ بلا غنہ۔ تیٚلہِ کیٛاہ یی؟ ادغامِ۔ وۄنۍ تو خير لأنفسهم منٛز کیٛاہ گژھِ؟ ادغامِ بلا غنہ گژھِ کِنہٕ ادغام مع الغنہ گژھِ؟ شاباش، کیٛاہ گٔے؟ بِلا غُنہ۔ کیٛازِ؟ تنویٖن پتہٕ چھِ یِوان لام تہٕ را، دۄیو حرفو منٛز چھِ لام یِوان۔ یِم چھِ شےٚ حرف۔ کیٛاہ؟ شیٚیو منٛز چھِ زٕ، تِمن منٛز چھِ گژھان بِلا غُنہ، ژورن منٛز چھِ گژھان کیٛاہ؟ مع الغُنہ۔ توٚر فِکرِ؟ یِتھے پٲٹھۍ نوٚم لِیَزْدَادُوا إِثْمًا۔ اِثْمًا یُس چھُ، اَتھ چھِ اصلی اِثْمًا۔ کیٛاہ چھُ؟ اَتھ چھِ قٲیدٕ یِوان یہِ کہِ ییٚمہِ ساتہٕ دۄن زبرن پٮ۪ٹھ آسہِ اِنسانَس ٹھٔہرُن، وقف آسہِ کَرُن، تَمہِ ساتہٕ چھِ أکِس زبرِ سۭتۍ یِوان الف پَرنہٕ۔ اِثْمًا پٮ۪ٹھ کیٛاہ بَنہِ؟ پوٚر اَسہِ اِثْمًا۔ کیٛاہ پوٚر اَسہِ؟ تہٕ توٚرُو فِکرِ، ییٚمہِ ساتہٕ دۄن زبرن پٮ۪ٹھ آسہِ کیٛاہ کَرُن؟ ٹھٔہرُن آسہِ، وقف آسہِ کَرُن، تیٚلہِ کیٛاہ چھُ گژھان؟ اَکھ زبر چھِ یِوان الفہِ سۭتۍ بدلاونہٕ۔ اَکھ زبر چھِ یِوان الفہِ سۭتۍ بدلاونہٕ۔ اِثْمًا پٮ۪ٹھ اِثْمًا بَنہِ۔ عَذَابٌ مُهِينٌ، وَلَهُمْ عَذَابٌ مُهِينٌ۔ بیٛاکھ گوٚو میٖم ساکن۔ اَکھ ووٚن مےٚ میٖم ساکن۔ میٖم ساکن یعنی یَتھ میٖمَس پٮ۪ٹھ جزم آسہِ۔ کیٛاہ؟ یَتھ میٖمَس پٮ۪ٹھ؟ میٖم ساکن پَتہٕ اگر با تہٕ میٖم علاوٕ، کیٛاہ؟ با میٖم بغٲر، با میٖم کانٛہہ تہِ حرف یی، تَتہِ چھِ آسان اظہار شفوی۔ کیٛاہ چھِ آسان؟ توٚرا فِکرِ؟ کیٛاہ ؤنِو؟ اگر میٖم ساکن؟ نہ، میٖم ساکن پَتہٕ۔ کیٛاہ ؤنِو؟ کیٛاہ یی؟ با تہٕ میٖم بغٲر باقی ژوٚوُہ حرفو منٛز کانٛہہ تہِ حرف یی، تیٚلہِ کیٛاہ چھِ گژھان؟ بیٚیہِ ؤنِو، کیٛاہ ؤنِو؟ میٖم ساکن پَتہٕ؟ با میٖم بغٲر۔ کیٛاہ ؤنِو؟ با تہٕ میٖم بغٲر بیٚیہِ کانٛہہ حرف یی، تیٚلہِ کیٛاہ چھِ گژھان؟ اظہارے۔ توٚرا فِکرِ؟ یِتھے پٲٹھۍ عَذَابٌ مُهِينٌ۔ عَذَابٌ بیٚیَس پٮ۪ٹھ یُس یہِ زٕ پیش چھِ، اَتھ کیٛاہ چھِ وَنان؟ دۄن پیشَن کیٛاہ چھِ وَنان؟ تَتھ کیٛاہ چھِ وَنان؟ تنویٖن۔ تنویٖن پَتہٕ وٕنکیٚنَس کُس ہیوٗ حرف چھِ یِوان اَسہِ؟ عَذَابٌ مُهِينٌ۔ میٖم۔ وۄنۍ ؤنۍ تو، ادغام بلا غنہ گژھِ کِنہٕ ادغام مع الغنہ گژھِ؟ نہ، بلا غنہ چھُ دۄنٕے منٛز گژھان۔ کیٛاہ چھُ گژھان؟ تِم کیٛاہ؟ لام تہٕ بیٚیہِ را۔ لام تہٕ را۔ ییٚتہِ کیٛاہ چھُ؟ میٖم۔ چھےٚ نا؟ تنویٖن پَتہٕ کیٛاہ چھِ یِوان؟ میٖم۔ لہذا کیٛاہ گژھِ؟ ادغام مع الغنہ۔ کیٛاہ گژھِ؟ ادغام مع الغنہ مطلب گوٚو تھوڑا نِیِو سا نَشتہِ منٛز آواز۔ کیٛاہ نِیِو؟ عَذَابٌ مُهِينٌ۔ توٚرا فِکرِ؟ ہُتھ چھِ تَتہِ چھَنہٕ کیٛاہ نَشتہِ منٛز کھالُن آواز۔ وۄنۍ بوٗزِو ترجمہٕ۔ بیٚیہِ گژھن نہٕ ہرگز تہِ خیال کَرٕنۍ، بالياء والتاء، یہِ ہسا چھِ آمُت زٕ قرات۔ قرآنِ پاک چھِ سَتو طریٖقو یِوان پَرنہٕ۔ کیٛاہ چھِ یِوان؟ سَتو طریٖقو یِوان پَرنہٕ۔ تِمو منٛز زٕ طریٖقہٕ چھِ یِمو ییٚتہِ ہٲومٕتۍ۔ یَتھ ہٮ۪کو يَحْسَبَنَّ تہِ پٔرِتھ، اَتھ ہسا ہٮ۪کو تَحْسَبَنَّ تہِ پٔرِتھ۔ مگر یہِ ہیٚکہِ نہٕ پرٛٮ۪تھ اکھ اِنسان، یہِ ہیٚکہِ سُے کٔرِتھ ییٚمۍ سَتَن قراتَن پٮ۪ٹھ کیٛاہ آسہِ، ہولڈ آسہِ یَس، پَتہٕ آسہِ تَس معنی تہِ، پَتہٕ آیت ما دَلَن معنی، سُے ہیٚکہِ۔ پرٛٮ۪تھ اکھ نہٕ۔ باقیَن چھِ عموٗمی یِہے حُکُم کہِ تُہۍ پٔرِو تِتھَے پٲٹھۍ یِتھ پٲٹھۍ عام پٲٹھۍ أسۍ پَران۔ زیر زبرِ ہُنٛد فرق تہِ گژھِ نہٕ گژھُن۔ الذين كفروا، تِم لوٗکھ مسا کٔرِن خیال یِمو کُفُر کوٚر، أنما نملي لهم، زِ أسۍ چھِ تِمن مۄہلت دِوان، أي إملاؤنا لهم، یعنی تِم گژھن نہٕ سٲنِس اَتھ مۄہلت دِنس خیال کَرٕنۍ۔ کیٛاہ گژھن نہٕ خیال کَرٕنۍ؟ یُس أسۍ تِمن کیٛاہ چھِ دِوان؟ ڈیٖل چھِ دِوان، مۄہلت دِوان، کیٛاہ گژھن نہٕ خیال کَرٕنۍ؟ خیر، بتطويل الأعمار وتأخيره۔ کِتھ پٲٹھۍ چھِ أسۍ تِمن کیٛاہ دِوان؟ مۄہلت کِتھ پٲٹھۍ چھِ دِوان؟ اکھ چھِ أسۍ تِہنٛز وٲنٛس زیٹھراوان، بیٚیہِ چھِنہٕ تِمن جلدی پکڑ کران۔ دَپان تِم گژھن نہٕ خیال کَرٕنۍ۔ کیٛاہ گژھن نہٕ خیال کَرٕنۍ؟ خير لأنفسهم، یہِ چھُ تِہنٛدِ خٲطرٕ بہتر۔ تِم سمجھن پانس خٲطرٕ کیٛاہ بہتر۔ وأن ومعمولها سدت مسد المفعول في قراءة التحتانية ومسد الثاني في الأخرى۔ دپان یُس یہِ ولا يحسبن الذين كفروا أنما نملي لهم۔ دپان يحسبن ہسا چھِ اَسہِ مفعول اکھ ضروٗرت۔ سُہ مفعول بِہِ کُس چھُ بنان؟ دپان سُہ مفعول بِہِ ہسا چھُ بنان، یہِ ہسا یہِ، سُہ چھُ بنان أن، بیٚیہِ تمیُک اسم، بیٚیہِ أن پتہٕ یہِ کیٛاہ سا یِوان چھِ، یعنی تتھ چھِ ونان اسم تہٕ خبر، سُہ ہسا چھُ امیُک مفعول بنان۔ مگر کر بنہِ؟ ییٚلہِ أسۍ ہُتھ پرو تحسبن۔ کیٛاہ بنو؟ يحسبن، يحسبن پرو۔ ومسد الثاني في الأخرى۔ اور ییٚمہِ ساتن یہِ ہسا یہِ، ییٚمہِ ساتن أسۍ تحسبن پرو، تیٚلہِ کیٛاہ پتہٕ؟ تیٚلہِ ہسا بنہِ یہِ مفعول ثانی۔ مفعول إنما نملي لهم، أسۍ حظ نمهل۔ أسۍ چھِ امی موٗجوٗب تِمن مۄہلت دِوان، لهم تِمن، ليزدادوا إثما، یُتھ تِہُنٛد گُناہ زیادٕ گژھِ، یُتھ تِم بڑن کتھ منٛز؟ گُناہس منٛز۔ بِکَثْرَةِ الْمَعَاصِی، زیادٕ کھۄتہٕ زیادٕ گۄناہ کٔرِتھ۔ وَلَهُمْ عَذَابٌ مُهِینٌ، بیٚیہِ تِہنٛدِ خٲطرٕ چھُ رُسوا کرن وول عذاب، ذُو اِہَانَةٍ فِی الْآخِرَةِ، ذُو اِہَانَةٍ، یہِ اِہانت کرن وول، یعنی رُسوٲیی کرن وول عذاب چھُ ٲخرتس منٛز تھوٚومُت خۄدایَن تِہنٛدِ خٲطرٕ، یِم کُفرس منٛز چھِ، نافرمٲنی منٛز چھِ، پتہٕ چھِ تِم ونان، ہے، أسۍ چھِ عٲشا کران، اَسہِ کیٛاہ گوٚو؟ یہِ چھُ زیادٕ خطرناک، اَمہِ سۭتۍ چھُ زیادٕ ٲخرتس منٛز کیٛاہ عذاب بڑان۔ ما کان اللہ، چھُنہٕ یہِ زِ لِیَذَرَ، لِیَتْرُکَ، یہِ چھُ ترٛایہِ اللہ تعالیٰ، لِیَزْدَادُوا اِثْمًا وَلَهُمْ عَذَابٌ، لِیَتْرُکَ، یہِ ترٛایہِ اللہ تعالیٰ الْمُؤْمِنِینَ، ایمان والٮ۪ن، عَلیٰ مَا أَنْتُمْ، تَتھ پٮ۪ٹھ یَتھ پٮ۪ٹھ تُہۍ چھِو، أَیُّهَا النَّاسُ، اے ایمان والیو، عَلَیْہِ، یَتھ پٮ۪ٹھ چھِو، مِنْ اخْتِلَاطِ الْمُخْلِصِ بِغَیْرِہِ، یعنی یَتَتھ چھِ نیک اخلاص وول تہٕ غٲر اخلاص وول کیٛاہ چھِ؟ رَل اَتَتھ۔ ایمان والٮ۪ن ترٛایہِ نہٕ اللہ تعالیٰ أتھۍ حالتس منٛز کینٛہہ۔ کر تام ترٛایہِ نہٕ؟ حَتِّیٰ یَمِیزَ الْخَبِیثَ، یُمَیِّزُ بِالتَّخْفِیفِ وَالتَّشْدِیدِ۔ اتھ ہٮ۪کو یمیٖزُ تہِ پٔرِتھ، اتھ ہٮ۪کو یُمَیِّزُ تہِ پٔرِتھ۔ دَپان توٚت تام ترٛایہِ نہٕ اللہ تعالیٰ ساروِین رَل کٔرِتھ، یوٚت تام نہٕ اللہ تعالیٰ ژارِ الگ کرِ۔ الْخَبِیثَ، مٕکرِس، یعنی مُنٲفِقس ژارِ الگ، مُنٲفِق کرِ الگ، مِنَ الطَّیِّبِ، پاک سٕنٛدِ نِش، یعنی ایمان وٲلۍ سٕنٛدِ نِش۔ بِالتَّکَالیٖفِ الشَّاقَّةِ الْمُبِیعَةِ مَبْنِیَّةِ لِذَلِکَ فَفَعَلَ ذَلِکَ یَوْمَ أُحدٍ۔ دَپان یوٚتام نہٕ اللہ تعالیٰ تِمن ژارِ کینٛہہ، ژارِ کَمہِ سۭتۍ؟ مُشکِل مُشکِل احکام ترٛاوان۔ اور ساروی کھۄتہٕ مُشکِل احکام کیٛاہ چھِ؟ جہادس منٛز پنُن پان قۄربان کرُن خۄداے سٕنٛدِ وَتہِ، پنُن جان دیُن۔ ساروی کھۄتہٕ مُشکِل حُکُم چھُ یِہوٚے۔ تَوَے کرنوو خۄدایَن کَتہِ؟ غزوہ بدرس منٛز۔ کہِ کیٛاہ سٲری سوٚمبرٲیِن تَتہِ کُفرَس تہٕ بٲطلَس، بٲطلَس تہٕ اِسلامَس کرنووُن ٹکر۔ یِم اخلاص وٲلۍ ٲسۍ، یِم پَزے ایمان وٲلۍ ٲسۍ، یِم دِلہٕ سۭتۍ ٲسۍ ایمان وٲلۍ، تِمو کوٚرُکھ تَتہِ جہاد، پَنُن پان کوٚرُکھ خۄداے سٕنٛدِ وَتہِ منٛز پیش۔ وما کان اللہ، بیٚیہِ چھَنہٕ یہِ لیطلعکم علی الغیب زِ اللہ تعالیٰ دی تۄہہِ اطلاع غٲبٕچ۔ یِتھ پٲٹھۍ عام طور اَسہِ منٛز چھِ اَکھ فرقہٕ اَکھ وَنان کہِ رسوٗلِ پاک صلی اللہ علیہ وسلم کیٛاہ چھِ غٲب زانان، مگر تِم چھِ غلط وَنان۔ خۄداے چھُ پانَے وَنان کہِ خۄداے نہ سا دِیِو نہٕ تۄہہِ اطلاع، غٲبٕچ اطلاع دِیِو نہٕ خۄداے۔ قرآنَس چھُ وَنان، تُہۍ کیٛازِ چھِو قرآنَس خلاف وَنان؟ یِمَن کیٛاہ چھُ روومُت؟ فتعرف المنافق من غیرہ، اتی پچھٲیِو تُہۍ منافق کُس چھُ تہٕ منافق کُس چھُنہٕ کِہیٖنۍ تہِ۔ قبل التمییز، کیٛاہ؟ ژارنہٕ برونٛٹھ، ژارنہٕ، ییٚمہِ ساتہٕ ژارنہٕ آیہِ، تَمہِ ساتہٕ ہیٚکہِ پرٛٮ۪تھ کانٛہہ پچھٲیِتھ منافق کُس چھُ تہٕ اور تہٕ مُخلص مومن کُس چھُ۔ ولکن اللہ، لیکن چھُ خۄداے، یجتبی یختار، کیٛاہ کران؟ اللہ تعالیٰ چھُ منتخب کران، ژاران، من رسلہ، پننٮ۪ن پیغمبرن منٛز، من یشاء، یس یژھان چھُ، فیطلعہ علی غیبہ کما اطلع النبی علی حال المنافقین۔ أتی چھُ خۄداے تس غٲبٕچ خبر دِوان۔ اکھ چھُ غٲبُک علم آسان، بیٛاکھ چھُ غٲبٕچ خبر آسان، اتھ چھِ فرق آسان۔ غٲبُک علم، غٲبٕچ خبر، اتھ چھِ فرق آسان۔ غٲبُک علم یِتھ پٲٹھۍ خۄدایس چھِ پتہ سورُے کینٛہہ کیٛاہ گوٚو تہٕ کیٛاہ گژھِ، یہِ چھُنہٕ کٲنٛسہِ پتہ۔ البتہ کینٛہہ چیٖز یِم رسوٗلِ پاک صلی اللہ تعالیٰ وسلم آیہِ وننہٕ، غٲبٕچ خبر آیہِ رسوٗلِ پاک صلی اللہ علیہ وسلم، مگر غٲبُک علم آو نہٕ وننہٕ۔ یہِ گژھِ یاد تھاوُن، اتہِ چھُ کُنہِ جایہِ انسانس دھوکہٕ لگان۔ اور کما اطلع النبی، جیسے یِتھ پٲٹھۍ زِ اطلاع کٔرٕن نبی پاک صلی اللہ تعالیٰ وسلم، کمِچ اطلاع کٔرٕن؟ علی حال المنافقین، زِ منافق کُس چھُ، منافقن ہٕنٛدِ حالتُک۔ فآمنوا باللہ ورسلہ، تُہۍ أنِو ایمان بیٚیہِ تس سٕنٛدٮ۪ن پیغمبرن پٮ۪ٹھ، وان تؤمنوا، بیٚیہِ اگر تُہۍ ایمان أنِو، وتتقوا، بیٚیہِ کھوٗژِو تُہۍ کمہِ نِش؟ نفاق نِش، فلکم اجر عظیم، تیٚلہِ چھُ تُہنٛدِ باپتھ خۄدایَن بوٚڑ اجر تھوٚومُت۔ ولا یحسبن، یتھ تہِ ہٮ۪کو دۄیو طریٖقو تہِ پٔرِتھ۔ کیٛاہ؟ لا یحسبن تہِ، لا تحسبن، بالتاء والیاء۔ الذین، تِم لوٗکھ، یبخلون، یِم بُخل چھِ کران، بما، تتھ منٛز، آتاہم اللہ من فضلہ، یُس خۄدایَن تِمن عطا کوٚر پننہِ مہربٲنی سۭتۍ کوٚرُن عطا، ای بزکاتہ، یِم تتھ خۄدایَن دیُت، وۄنۍ چھُنہٕ زکوٰۃ کڑان تِمُک کینٛہہ، عُشُر چھُنہٕ کران کینٛہہ، دیُتمُت کٔمۍ چھُ؟ خۄدایَن، مگر چھُنہٕ عُشُر کڑان کینٛہہ۔ ہُوَ، سُہ کیٛاہ، یعنی سُہ کیٛاہ سُہ؟ ہُوَ بُخلُہُم، ای بُخلُہُم، تِہُنٛد سُہ بُخل کرُن کیٛاہ چھُ؟ خیرٌ لہم، یہِ چھُ تِہنٛدِ خٲطرٕ بہتر۔ مفعول ثان، یہِ ہسا چھُ اَمیُک مفعول، یحسبنُک دوٚیِم مفعول، والضمیر للفصل، یہِ ضمیٖر یُس چھُ ہُوَ، یہِ ہسا چھُ فٲصلہٕ کرنہٕ خٲطرٕ آمُت۔ والاول بخلهم مقدر قبل الموصول على الفوقانية وقبل الضمير على التحتانية۔ والاول، اچھا، للفصل، والاول بخلهم مقدر قبل الموصول۔ دپان، گۄڈٕنیُک یُس چھُ، اَمہِ برونٛٹھ چھُ آمُت اکھ، کیٛاہ؟ ماننہٕ اکھ مفعول اکھ، اکھ موصوٗل اکھ، الموصول على الفوقانية۔ ییٚمہِ ساتہٕ أسۍ کیٛاہ پرو؟ تحسبن پرو، وقبل الضمير على التحتانية، اور ضمیٖر برونٛٹھ ہسا یی اکھ ماننہٕ کِم، ییٚمہِ ساتہٕ أسۍ لا تحسبن پرو۔ بل هو شر لهم، یہِ چھُ تِہنٛدِ خٲطرٕ شر۔ کیٛاہ چھُ؟ سیطوقون ما بخلوا به، عنقریب یی تِمن ہار لاگنہٕ، کمیُک؟ ییٚمیُک تِم بُخل کران چھِ۔ أي بزكاته من المال، یعنی یتھ مال کِس زکاتس منٛز تِم بُخل چھِ کران، اتھ یی اکھ مال اکھ لاگنہٕ، أتی یِمن نٲلہِ تراونہٕ۔ بزكاته يوم القيامة، قیامتٕکۍ دۄہ۔ کِتھ پٲٹھۍ؟ بأن يجعل حية في عنقه تنهشه كما ورد في الحديث۔ تتھ ہسا یی اکھ سۄرپھ اکھ بناونہٕ، یُس أمِس کیٛاہ آسہِ، ژوٚپ آسہِ کڑان، یُس أمِس ڈسان آسہِ، اور یہِ عذاب روزِ یِتھے پٲٹھۍ قیامتس تام، یِتھ پٲٹھۍ چھِ حدیث پاکس منٛز آمُت چھُ۔ ولله، بیٚیہِ خۄداے سٕنٛدِ خٲطرٕ چھِ میراث السماوات والارض، آسمانن تہٕ زٔمیٖنن ہُنٛد وراثت، یرثها بعد فناء اہلها، خۄداے بنہِ حقیٖقی طور تہِ اَمیُک وٲرِث، ییٚمہِ ساتہٕ سٲری لوٗکھ مرن، سٲرسٕے زٔمیٖنُک آسمانُک وٲرِث کُس بنہِ؟ حضرت اللہ جل مجدہ۔ واللہ بما تعملون خبیر۔ اللہ تعالیٰ بما یعملون بالتاء والیاء، دپان اتھ ہٮ۪کو تعملون تہِ یعملون تہِ پٔرِتھ، خبیر، باخبر چھُ، فیجازیکم بہ، اتی دِیو اللہ تعالیٰ تۄہہِ امیُک بدلہٕ، یہِ کیٛاہ سا تُہۍ رٕژ کٲم کران چھِو، امیُک دِیو بدلہٕ ثواب، یِم کٲم خراب کامہِ چھِو کران، تمیُک کیٛاہ دی؟ اللہ تعالیٰ دی تمیُک سزا۔ اللهم صل على سيدنا. عن عقبة بن عامر رضي الله عنه قال: خرج رسول الله صلى الله عليه وسلم ونحن في الصفة، فقال: أيكم يحب أن يغدو كل يوم إلى بطحان أو العقيق فيأتي بناقتين قوماوين في غير إثم ولا قطيعة رحم؟ فقلنا: يا رسول الله، كلنا نحب ذلك. قال: أفلا يغدو أحدكم إلى المسجد فيعلم أو يقرأ آيتين من كتاب الله خير له من ناقتين، وثلاث خير له من ثلاث، وأربع خير له من أربع، ومن إعدادهن من الإبل. عقبہ بن عامر رضی اللہ تعالیٰ عنہ کہتے ہیں کہ نبی کریم صلی اللہ تعالیٰ علیہ وسلم تشریف لائے، ہم لوگ صفہ میں بیٹھے تھے۔ آپ نے فرمایا کہ تم میں سے کون شخص اس کو پسند کرتا ہے کہ علی الصبح بازار بطحان یا عقیق میں جاوے اور دو اونٹنیاں عمدہ سے عمدہ بلا کسی قسم کے گناہ اور قطع رحمی کے پکڑ لائے؟ صحابہ نے عرض کیا، اس کو تو ہم میں سے ہر شخص پسند کرے گا۔ حضور صلی اللہ تعالیٰ علیہ وسلم نے فرمایا کہ مسجد میں جا کر دو آیتوں کا پڑھنا یا پڑھا دینا، اور دو اونٹنیوں سے، اور تین آیت کا تین اونٹنیوں سے، اسی طرح چار کا چار سے افضل ہے، اور ان کے برابر اونٹوں سے افضل ہے۔ حضرت عقبہ بن عامر رضی اللہ تعالیٰ عنہ چھِ روایت کران زِ نبی کریم صلی اللہ علیہ وسلم فرموو، اوٚن تشریف، أسۍ ٲسۍ صفہس منٛز بِہِتھ، حضور صلی اللہ علیہ وسلم فرموو ارشاد، تۄہہِ منٛز کُس چھُ یژھان صُبحٲے صُبحٲے گژھِ سُہ بُتھان کِس بازرس منٛز یا عقیق کِس، اَتی اَنہِ زٕ ووٗنٛٹہِ یِم جان طاقتور آسن، تکڑا آسن، اتھ منٛز اَنہِ سُہ بلا کُنہِ گۄناہ کرنہٕ یا رشتہٕ دارن سۭتۍ بُرٕ سلوک کرنہٕ بغٲر اَنہِ۔ صحابہ کوٚرُکھ عرض زِ اَسہِ منٛز چھِ پرٛٮ۪تھ کانٛہہ پسنٛد کران۔ حضور پاک صلی اللہ علیہ وسلم فرموو، مسجد منٛز گٔژھِتھ دۄن آیتن ہُنٛد پرُن یا پرناوُن یا چھُ دۄیو اوٗنٹو کھۄتہٕ بہتر، ترٛٮ۪ن ہُنٛد چھُ ترٛیو کھۄتہٕ بہتر، یِتھَے پٲٹھۍ ژۄن ہُنٛد چھُ ژۄیو کھۄتہٕ بہتر۔ اللہ تعالیٰ دِیِن۔ اللهم ألهمنا ما نحن وإياكم من شرور أنفسنا.